نمسکار مارا، بوٗزِو آزٕکۍ 10 محاورٕ۔ اَب تہِ ٹوٹھ تہٕ بَب تہِ ٹوٹھ۔ اَمیُک مطلب گوٚو سُہ نفر یُس یہِ تہِ گژھٮ۪م تہٕ ہُہ تہِ گژھٮ۪م کران آسہِ، یا یُس دۄن چیٖزن منٛز کانٛہہ تہِ چیٖز ترٛاونس رٲضی آسہِ نہٕ۔ اَبٕنۍ درٕے، بَبٕنۍ درٕے۔ اَمیُک مطلب چھُ پژھ انناونہٕ باپتھ ہُہ کیٛاہ یہِ کیٛاہ ؤنِتھ ٹال مٹول کرُن یا ناحقے قسمہٕ قسم کرٕنۍ۔ اَبکھ چھانس تبکھ یڈ۔ اَمیُک مطلب گوٚو بیوقوٗفس چھِ بۄچھر آسان یا اَڑٕ ہیٚچھلِس چھُ بۄچھر۔ اَبکھ چھانس سبکھ روٗد۔ اَمیُک مطلب چھُ اوٚڑ ہیٚچھلِس چھُ وقتہٕ وِزِ سبق مشان۔ اَپُز چھُ تُل کتُر تہٕ پوٚز چھُ آفتاب۔ اَمیُک مطلب گوٚو اَپُز چھُنہٕ پٔزِس برونٛٹھٕ کنہِ دٔرِتھ روزان۔ یہِ چھُ بیُچ، یوٗت رچھہن تیوٗت دی ٹۄپھ۔ اَمیُک مطلب گوٚو اکھ نفر ییٚمِس گنٛدٕ خصلیت آسہِ، سُہ چھُنہٕ زانٛہہ سُدران۔ یہِ چھُ ہوٗنۍ وُشکہٕ تہٕ مٲشہِ گوہ، نہ لگان لِونس تہٕ نہ لگان زالنس۔ اَمیُک مطلب چھُ سُہ چیٖز یُس نہٕ کُنی لگہِ۔ یہِ ژےٚ چھُے ونٛدس، تہِ چھُ مےٚ چندس۔ اَمیُک مطلب گوٚو کٲنٛسہِ نفرٕ سٕنٛز أنٛدرِم حالت پتہ لگٕنۍ۔ یہِ زال وٕچھان چھُ، تہِ چھُنہٕ ہٲنز وٕچھان۔ اَمیُک مطلب چھُ أکۍ سُنٛد ژالُن چھُنہٕ بیٚیِس فِکرِ تران۔ یہِ زیوِ زیوِ کٔرزِ، تہِ کٔرزِ زنٛگہِ زنٛگہِ۔ اَمیُک مطلب چھُ بیکار کتھ کرنہٕ کھۄتہٕ چھِ کٲم کرٕنۍ جان، یا بیکار روزنہٕ کھۄتہٕ چھِ کینٛہہ نتہٕ کینٛہہ کٲم کرٕنۍ سٮ۪ٹھاہ جان۔ یِم ٲسۍ آزٕکۍ محاورٕ۔ پگاہ میلو بیٚیہِ۔ نمسکار۔